لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا وهادينا وحامينا وملجأنا ومأوانا محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين. آمنت بالله، صدق الله مولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في القرآن المجيد والفرقان الحميد: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. محبت و عقیدت احترام سان سٲری حضرات بآواز بلند، اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. اللهم صل على سيدنا محمد وعلى آله وأصحاب سيدنا محمد وبارك. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. جن لہو میں کھونا تجھے، شب ہے صبح تک سونا تجھے۔ جن لہو میں کھونا تجھے، شب ہے صبح تک سونا تجھے۔ شرم نبی، خوف خدا، وہ بھی نہیں، یہ بھی نہیں۔ چھم سنیمٕژ ماے دلسٕے، واے نبیو یتیمو۔ چھم سنیمٕژ ماے دلسٕے، واے نبیو یتیمو۔ ہا بہٕ وٕچھٕ ہا روضٕ چون، وۄنۍ مدیٖنس یتیمو۔ ہا بہٕ وٕچھٕ ہا روضٕ چون، وۄنۍ مدیٖنس۔ یۄس یۄس تمنا سُہ کَرِ پنٕنۍ اَتھٕ نٮ۪بر، دَپٮ۪س، ہا بہٕ وٕچھٕ، ہا بہٕ وٕچھٕ، ہا بہٕ وٕچھٕ ہا روضٕ چون، وۄنۍ مدیٖنس یتیمو۔ چھم سنیمٕژ ماے دلسٕے، واے چھُ۔ میانہِ نبیو، وۄنۍ نہٕ خٲمی چھم سنیمٕژ واے دِلہٕ سۭتۍ واے۔ تس بلالس پان آگو، ژےٚ خریدٲری کٔرٕتھ۔ تس بلالس پان آگو، ژےٚ خریدٲری۔ آے چھِ أسۍ برٛاران، چھِ أسۍ برٛاران، سٲری، سٲری چھِ أسۍ برٛاران، سۄے اُمید چھِ۔ ؤلۍ اَسہِ پانے ہٮ۪تھ مو، چھِ أسۍ برٛاران، سۄے اُمید چھِ۔ ؤلۍ اَسہِ پانے ہٮ۪تھ مو، چھم سنیمٕژ واے دِلہٕ سۭتۍ واے نبی۔ لو ہا بہٕ وٕچھٕ ہا روز وۄنۍ۔ سٲری، سٲری ہا بہٕ وٕچھٕ ہا روز نَے وۄنۍ۔ چھُس بہٕ لایان لول آلو، از مےٚ لالو بوزتھم۔ چھُس بہٕ لایان لول آلو، از مےٚ لالو بوزتھم، کر تِمن زور لول سون۔ از مےٚ دیٖدار دِ، ہاے کر تِمن زور لول سون۔ از مےٚ دیٖدار دِ، چھم سنیمٕژ واے دِلہٕ سۭتۍ واے۔ سرفرازس انتظارو، دل قرارو از ولو۔ یتھ جماعتس انتظارو، دل قرارو از ولو۔ شوٗبہٕ یِیہِ ہے چانہِ یِنہٕ سۭتۍ۔ وۄنۍ مدیٖنس نِتہ اللہ شوٗبہٕ یِیہِ ہے چانہِ یِنہٕ سۭتۍ۔ وۄنۍ مدیٖنس چھم سنیمٕژ واے دِلہٕ سۭتۍ واے۔ یو یہِ ہا بہٕ وٕچھٕ ہا روز چون وۄنۍ۔ مولاي صل وسلم دائما أبدا على حبيبك خير خلق كلهم محمد سيد الكونين والثقلين. والفريقين من عرب ومن عجم. يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر. لا يمكن الثناء كما كان حقه، باید خدا بدرگ توئی۔ قصۂ مختصر، بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. اللهم أعز الإسلام والمسلمين، وذلل الكفر والشرك والكافرين. اللهم ارحمنا واحفظنا واهدنا فيمن هديت. يا الله، يسر لنا أمورنا، يا ذا الجلال والإكرام، يا ذا الجلال والإكرام، برحمتك يا أرحم الراحمين. آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين يا رب العالمين. معزز و محترم سامعین حضرات و برادر من، نائب امیر اعلیٰ، کاروان ختم نبوت انٹرنیشنل صلی اللہ تعالیٰ علیہ وسلم، اور میانیو دیگر عزیزو، بزرگو، نوجوان ساتھیو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاكم الله خير الجزاء وأحسن الجزاء في الدارين۔ لاتعداد حمد و ثنا ٲسِن دربارِ ذاتِ پاکِ حضرت اللہ جل شانہ سٕنٛدِ دربارِ عالیہس کُن، ییٚمۍ پروردگار عالمینن گناہ گار وٕنکٮ۪ن یتھ پننِس مقدس گرس اندر جمع کٔرِتھ۔ اور بیٚیہِ ٲسِن لاتعداد درود و سلامن ہٕنٛدۍ ڈٲلۍ بر ذاتِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہٕنٛدِس دربارِ عالیہس کُن، ییٚمِس ٹٲٹھِس محبوب صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ گناہ گار اُمتی چھِ۔ اور یہِ دعا کرو پروردگار عالمینس کُن، پروردگار عالمینہ حق وننُک، حق بوزنُک، حقس پٮ۪ٹھ عمل کرنُک توفیق۔ اور بیٚیہِ تہِ یہِ کینٛژھا ونو، پرو، منٛگو، بوزو، تہِ واتنٲوۍزِ سورُے بدرجۂ اجابت، بدرجۂ قبولیت، بپاسِ رسول رحمت صلی اللہ تعالیٰ علیہ وسلم۔ چونکہ میانیو عزیزو، میانیو بزرگو، کینٛہہ گزٲرِشات تھٲو تۄہہِ برونٛہہ کنہِ۔ چھِ پوٗرٕ اُمید انشاءاللہ تُہۍ چھِو اطمینان سان۔ وعظ و تبلیغ چھُو تُہۍ دۄہے سماعت کران۔ گاہے چھِ أسۍ علماہن دعوت دِوان، یا گاہے وٕنکٮ۪ن چھُ انٹرنیٹُک دور، تَمہِ لحاظہٕ چھُ سون ہر کانٛہہ بچہِ بچہِ، خاص کر یتھ دورس اندر، اسلام چٮ۪ن معلوٗماتن وٲقف، چھُنا؟ مگر وجہ کیٛاہ چھُ؟ کہ یوٗتاہ سُہ چھُنہٕ کانٛہہ گرٕ وٕنکٮ۪ن ییٚتہِ نہٕ دیٖن چھُ۔ چھا؟ چھُنا ہر کُنہِ گرس اندر؟ سُہ چھُنہٕ کانٛہہ گرٕ وٕنکٮ۪ن ییٚتہِ نہٕ کیٛاہ چھُ؟ دیٖن چھُ۔ مگر وجہ کیٛاہ چھُ تیٚلہِ کہ مُسلمان کیٛازِ چھُ پسماندہ؟ وجہ کیٛاہ چھُ؟ مُسلمان کیٛاہ چھُ دۄہ کھۄتہٕ دۄہ خوار ذلیل؟ رب العالمین فرمان قرآن مجیدس اندر، لا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين، کہ نہ چھُ یِمن کانٛہہ خوف، نہ چھُ یِمن کانٛہہ ڈر، نہ چھُ یِمن کانٛہہ خوف، نہ چھُ کانٛہہ ڈر۔ اور رب العالمین فرمان، یِمے چھِ ساروی کھۄتہٕ اعلیٰ۔ یِمٕے چھِ، شاباش بڑٕ، یِمٕے چھِ ساروی کھۄتہٕ اعلیٰ۔ مگر لیکن اس کے لیے ایک شرط رکھی ہے اللہ تبارک و تعالیٰ نے۔ اللہ تبارک و تعالیٰ ارشاد فرمان تیٚلہِ، "ان کنتم مؤمنین"، ییٚلہِ یِم کیٛاہ آسن؟ شاباش، کیٛاہ آسن؟ مومن آسن۔ مومن کٔمِس وَنو؟ یُس نٮ۪ماز آسہِ پَران، بس یِہوٚے گوٚو مومن۔ أمۍ سۭتۍ چھُنہٕ مومن وَنان۔ مومن وَنو تٔمِس یُس بھرپوٗر اسلام کٮ۪ن اراکینن پٮ۪ٹھ قٲیِم تہٕ دٲیِم آسہِ۔ شاباش، یُس برابر اسلام کٮ۪ن اراکینن پٮ۪ٹھ قٲیِم تہٕ دٲیِم آسہِ۔ مومن وَنو نہٕ تٔمِس کینٛہہ، نٮ۪ماز پَرِ أنٛدرٕ کَنۍ، نٮ۪بر نیرِ، نٮ۪برٕ کَنۍ ژھٕنہِ پَنٕنۍ نٮ۪ماز ضایع کٔرِتھ۔ ٹھیٖک چھا؟ مومن وَنو نہٕ تٔمِس کینٛہہ، یُس گرِ بِہِتھ آسہِ آرامس، عٲشس، عشرتس، مگر لڑِ آسٮ۪س غریٖب ہمسایہِ، غریٖب ہمسایہِ، یا کانٛہہ یتیٖم، أہنٛز آسٮ۪س نہٕ اتا پتا۔ شاباش، أہنٛز آسٮ۪س نہٕ اتا پتا۔ یہِ تہِ چھُنہٕ کٲمِل مومن، تِکیٛازِ مومن یُس آسہِ، سُہ گوٚژھ برابر اسلام کٮ۪ن اراکینن پٮ۪ٹھ کیٛاہ آسُن؟ برابر گوٚژھ یِمن پٮ۪ٹھ قٲیِم تہٕ دٲیِم آسُن۔ مومن وَنو نہٕ تٔمِس کینٛہہ، یُس مسجد منٛز آو، امام صٲبس پٔتۍ کِنۍ پٔرٕن نٮ۪ماز، نیٚبرٕ کَنۍ لوگُن أمۍ سٕے تحیات۔ ٹھیٖک؟ نٮ۪ماز پٔرٕتھ، خۄدایَس حوالہٕ، نیر پانَس، روز پننہِ کامہِ سۭتۍ۔ یہِ نٮ۪ماز تھٲیِو قبوٗل پروردگار۔ ٹھیٖک چھا؟ مگر سۄ نٮ۪ماز چھَنہٕ کُنہِ لگان۔ سۄ چھِ تٔمِسٕے اِمامَس پٔتۍ کِنۍ پَران، پَتہٕ اِمام کیٛاہ آسہِ، کیٛاہ نہٕ آسہِ۔ یہِ چھُ واللہ اعلم۔ رب العالمین بہتر زانان۔ تٔمِس چھُ تَمیُک جواب دیُن کَتہِ؟ رب العالمینَس برونٛٹھ کَنہِ۔ ٹھیٖک چھا؟ مگر یِم اَسہِ لوازمات، یِم اَسہِ ہدایات، یِم اَسہِ پیغامات دِتۍ اَتھ مُتعلِق رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو، تِمن پٮ۪ٹھ چھُ برابر عمل پیرا سپدُن۔ پتہٕ کُس ٹھیٖک چھُ، کُس غلط چھُ، تمیُک حساب کِتاب کتہِ لگہِ؟ شاباش، کتہِ لگہِ؟ روزِ محشرس۔ تہٕ بہرحال میانیو عزیزو، تُہُنٛد وقت نِمہٕ نہٕ بہٕ زیادٕ کینٛہہ۔ رب العالمین فرمان، یِمے چھِ اعلیٰ، یِمے چھِ بالا، ساروی کھۄتہٕ یِمن چھُ نہ کانٛہہ خوف، نہ کانٛہہ ڈر۔ مگر یِمن چھُ اکھ ڈر، اکھ خوف پننِس دِلس اندر تھاوان۔ سُہ خوف کون چھُ؟ ذاتِ پاکِ، شاباش بیٹھ، ذاتِ پاکِ حضرت اللہ جل شانہ۔ اوے فرمو علمدار ملک کشمیر علیہ رحمہ، فرمون یُس کھوژِ ذاتس تس کھوژِ عالم، ادٕ کون جِن تہٕ اِنسان۔ یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن تہٕ اِنسان۔ لیکن مےٚ دوٚپ پروردگار عالمین، یہِ کیٛاہ دلیٖل؟ أسۍ ہے نماز تہِ ادا کران، أسۍ ہے زکوٰۃ تہِ ادا کران، أسۍ ہے حج تہِ ادا کران، أسۍ ہے روزٕ تہِ ادا کران، أسۍ ہے باقی دیگر اعمال صالحات تہِ ادا کران۔ یہِ کیٛاہ دلیٖل؟ یہِ کیٛاہ راز؟ مسلمان کیٛازِ توتہِ پسپا؟ مسلمان کیٛازِ خوار و ذلیل؟ رب العالمین، یہِ کیٛاہ دلیٖل؟ یہِ کیٛاہ راز؟ پروردگار عالمین فرمان، یِم اگر نماز پرن، یِم اگر روزٕ تہِ دَرن، یِم اگر زکوٰۃ تہِ دِن، یِم اگر حج تہِ کرن، لیکن اگر نہٕ نیت خلوص آسہِ، یِہٕنٛز نماز نہ لگن کُنے۔ اگر نہٕ نیت خلوص آسہِ، یِہٕنٛز زکوٰۃ نہ لگن کُنے۔ اگر نہٕ نیت خلوص آسہِ، یِہُنٛد حج چھُنہٕ لگان کُنے۔ یِمن گوٚژھ نیت خلوص تہِ آسُن۔ یِمن چیٖزن اندر گوٚژھ یِمن اتھ سۭتۍ سۭتۍ محبت رسول صلی اللہ تعالیٰ علیہ وسلم تہِ آسُن۔ سو میانیو عزیزو، میانیو بزرگو، میانیو نوجوانو، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ راز؟ اگر دورِ حاضرُک مسلمان نماز تہِ ادا کران، زکوٰۃ تہِ ادا کران، حج تہِ ادا کران، پروردگار عالمین، یہِ کیٛازِ چھُ دۄہ کھۄتہٕ دۄہ پتھٕے لمان، دۄہ کھۄتہٕ دۄہ پتھٕے لمان؟ چھُنہ لمان؟ تۄہہِ چھُو اَمہِ فرمان مُطابِق، حالانکہ رب العالمین سُنٛد فرمان چھُ اٹل۔ آسمان ہیٚکہِ بدلِتھ، زٔمیٖن ہیٚکہِ بدلِتھ، آسمان ہیٚکہِ پھٔٹِتھ، زٔمیٖن ہیٚکہِ پھٔٹِتھ، مگر کلام الہیَس ہیٚکہِ نہٕ رد و بدل گٔژھِتھ۔ ہاں، کلام الہیَس ہیٚکہِ نہٕ ادل و بدل گٔژھِتھ۔ کیٛاہ چھُ کلام؟ کلام ذاتِ پاکِ حضرت اللہ جل شانہ۔ پروردگار عالمین، یہِ کیٛاہ دلیل، یہِ کیٛاہ راز؟ اگر میون جوان نماز تہِ ادا کران، اگر میون جوان دیگر اعمال صالحہ تہِ ادا کران، یہِ کیٛازِ دۄہ کھۄتہٕ دۄہ پتھٕے لمان، پتھٕے لمان؟ یہِ کیٛازِ دۄہ کھۄتہٕ دۄہ ظلم و ستمُک شکار گژھان؟ رب العالمین، یہِ کیٛاہ دلیل، یہِ کیٛاہ راز؟ لیکن پروردگار عالمین کیٛاہ فرمان؟ رب العالمین فرمایا، لا تهنوا ولا تحزنوا وأنتم الأعلون إن كنتم مؤمنين۔ مےٚ اوس مسلمانن ووٚنمُت، نہ چھُ یِمن کانٛہہ خوف، نہ چھُ کانٛہہ غم، نہ چھُ کانٛہہ ڈر، لیکن تتھ اوس مےٚ شرط تھوٚومُت، إن كنتم مؤمنين۔ یِم کامہِ گژھن تیٚلہِ برابر، ییٚلہِ یِم کامل مومن، ییٚلہِ یِم کامل مومن۔ کیٛازِ چھُ مسلمان وٕنکیٚن ییٖتیٛاہ ظُلمُک شِکار، جبرٕکۍ شِکار، چھُنا؟ مطلب، مسلمان قومس چھِ رب العالمینس پٮ۪ٹھ تہِ ایمان، رسول اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ تہِ ایمان، ٲخرت کِس دۄہس پٮ۪ٹھ تہِ ایمان، ملائکن پٮ۪ٹھ تہِ ایمان۔ تیٚلہِ کیٛاہ یوٗت جبر ستم مسلمانن پٮ۪ٹھ دۄہ کھۄتہٕ دۄہ زیادٕ گژھان؟ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ سانہِ کُنہِ ساتہٕ غور کوٚرمُت؟ اگر أسۍ غور کرو، أسۍ چھِ لاسٹس تہٕ اختتامس پٮ۪ٹھ واتان۔ اَسہِ چھِ مٔشرٲومٕتۍ احکام، تِم حُکم، یِم حُکم اَسہِ دِژ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ یِم پیغام اگر دِژ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ پروردگار عالمینن کیٛاہ فرمایو قرآن مجیدس اندر؟ أقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين۔ نماز قائم کرو، زکوٰۃ ادا کرو اور رکوع کرنے والوں کے ساتھ رکوع کرو۔ وَن میانہِ جوان، وَن میانہِ بزرگ، وَن میانہِ عزیز، یُتھُے سُلے 5، 6 مسجد اندر گژھان، منٛزٕ چھُ کانٛہہ تَمہِ ساتہٕ بیدار گژھان۔ اگر ژےٚ بٲگۍ بُلاوان چھِ، ٲخریو کہِ عزیز، ٲخریو کہِ مسلمانا، ہتا وۄتھ، بٲنگیا چھُے آلو دِوان، بٲنگیا دِژٕے صدا، حي على الصلاة، حي على الصلاة، حي على الفلاح، حي على الفلاح۔ او بزرگا، او نوجوانا، او عزیزا، ہتا وۄتھ، مؤذنا چھُے بُلاوان، دپان چھُے ولا نمازِ کُنتھ، ولا کامیٲبی کُنتھ، نماز کر ادا، کامیٲبی کری عطا پروردگار عالمین۔ الصلاة خير من النوم۔ ول میانہِ جوان، تراو یہِ نِندٕر أتی، پھر بہت لمبی نیند سونی ہے، پھر بہت آرام کرنا پڑے گا تجھے عمر بھر کے لیے، لیکن اٹھ ابھی، بیدار ہو جا، وٕنکیٚن گژھ بیدار، وٕنکیٚن چھِ بٲنگۍ بُلاوان۔ وَن میانہِ جوانا، کۭتۍ نفر چھِ یہِ صُبحن فجر نمازِ مسجد اندر آسان؟ اگر مسجد سۭتۍ گرٕ 100 چھُ، نفر 15 چھِ، 20، 25 چھِ آسان نٮ۪بر۔ چھِنہ آسان؟ چھِنہ آسان؟ کۭتیاہ چھِ آسان وٕنکیٚنَس؟ 20، 25، ہارڈلی ترٛےٚ نفر آسان۔ بیٚیہِ کُس طوفان آسہِ؟ اَمہِ زیادٕ چھِنہٕ آسان بِلکُل کِہیٖنۍ۔ لیکن میانہِ عزیز، میانہِ بزرگ، میانہِ نوجوان، وۄنۍ اگر ژےٚ پروردگار عالمین فرمووُے، نماز کر ادا، زکوٰۃ کر ادا، اور رکوع کرن والٮ۪ن سۭتۍ کر رکوع، تٔتھۍ منٛز چھے کامیٲبی تھٲومٕژ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ ول میانہِ عزیز، ول میانہِ بزرگ، یِمن احکاماتن پٮ۪ٹھ کر عمل۔ ژٕ وٕچھ، اللہ بھی راضی ہو جائے گا، نبی بھی راضی ہو جائے گا صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانہِ عزیز، میانہِ بزرگ، ژےٚ چھُے نا شیخ العالم سُنٛد کلام پٮ۪وان یادٕے؟ نہ ہتا وقتٕکۍ جوان، ہتا وقتٕکۍ بزرگ، ولا وٕنکیٚن چھُکھ ژٕ غفلتس اندر مبتلا، عیاشی اندر مبتلا، بے حیائی اندر مبتلا، بے راہ روی اندر مبتلا، لیکن تجھے قبر یاد نہیں ہے۔ ایک نہ ایک دن اس دنیا سے جانا پڑے گا، ایک نہ ایک دن تجھے اس دنیا سے مٹنا پڑے گا، رخصت ہونا پڑے گا۔ کینٛژھن قبر چھے پوش زن شیرے، کینٛژھن قبر چھے سیاہ چاہ، کینٛژھن قبر چھے پوش زن شیرے، کینٛژھن قبر چھے سیاہ چاہ۔ کیٛاہ گٔے صاحبو چانے میرے، کیٛاہ گٔے زیرے اَتہِ گوٚو منا، وَلہٕ میانہِ عزیٖز، وَلہٕ میانہِ بُزرگ، وَلہٕ میانہِ عزیٖز، وَلہٕ قبر مُشناوَن والہِ، پگاہ کُس جواب دِ پروردگار عالمینس روزِ محشرس اندر، پگاہ کُس جواب دِ پروردگار عالمینس۔ یُتھُے قبرِ اندر دٲخل کرنے، مول تہِ نیری واپس، اولاد تہِ نیرنے واپس، بٲے تہِ نیرنے واپس، دوست نیرنے واپس۔ کوئی کام نہیں آنے والا ہے، نہ یاروں کی یاری کام آنے والی ہے، نہ دوستوں کا دوستانہ کام آنے والا ہے۔ وہاں چلائے گا، وہاں پکارے گا، اے میرے اللہ، کیا مجھے کوئی بچانے والا نہیں ہے؟ لیکن رب العالمین فرمائیے، ارے ناداں، وہ زمانہ گزر گیا ہے، جوانی کریمے عطا، ہتا یا ژھٕنِتھ ضایع کٔرِتھ، ہتا زندگی کریمے عطا، ہتا یا ژھٕنِتھ ضایع کٔرِتھ، ہتا مالا کریمے عطا، لیکن سُہ تہِ ژھُنُن ضایع کٔرِتھ۔ یُس مال ژےٚ رب العالمینن عطا کریوٕے، سُے دپیونے، اگر میانہِ وتہِ منٛز خرٕچ کرکھ، برکت کری پروردگار عالمین۔ ولہٕ میانہِ عزیز، بے راہ روی اندر یہِ مال خرٕچ کرناون والہِ، بے حیٲیی اندر یہِ مال خرٕچ کرن والہِ، ولہٕ ییٚمہِ ساتہٕ پروردگار عالمین سُنٛد بُلاوا چھُ یِوان کہِ میانہِ وتہِ منٛز اگر کینٛہہ مال دِکھ، تمہِ ساتہٕ چھُ پنُن بُتھ پھِرُن۔ حالانکہ یِم چیٖز، اولاد، مال، دولت، یہِ چھُ سورُے بکار، دُنیا بھی بسانا ہے، اتھ چھُنہٕ کانٛہہ شک، لیکن ہر کُنہِ چیٖزس چھُ حد آسان، ہر کُنہِ چیٖزس چھُ حد آسان۔ یِم چیٖز یِن بکار، مگر کوٚتام؟ قبرِ ہٕنٛدِس۔ تَلہٕ حض بڑِ ما ؤنِو۔ ملک الموتن کوٚڑ زُو، بس اَمہِ پتہٕ یی نہٕ أمِس کٕہٕنۍ چیٖز۔ نہ یِن مکانٕے بکار، نہ یِن دُکانٕے بکار، نہ یِن گاڑِ بکار، نہ یِن بنگلے بکار۔ ہتا میانہِ عزیز، ہتا میانہِ بزرگ، ولہٕ تِم اولاد تہِ یِنَے نہٕ بکار، یِمن اولادن ہٕنٛدِ باپتھ ژےٚ دُنیاہس فان کوٚرُتھ۔ ہتا میانہِ عزیز، تِم اولاد تہِ یِنَے نہٕ بکار، یِمن اولادن ہٕنٛدِ باپتھ دۄہ تہٕ راتھ ژٕ کُنُے اوسُکھ کران۔ ہتا میانہِ بزرگ، تِم اولاد تہِ یِنَے نہٕ بکار، یِمن اولادن ہٕنٛدِ باپتھ ژٕ پٔزِس اَپُز اوسُکھ بناوان، اَپزِس پوٚز اوسُکھ بناوان۔ آج کوئی بچانے والا نہیں ہے۔ او میرے جوانو، ابھی بھی موقع ہے، جاگ جاؤ، خدا کی قسم، ابھی بھی موقع ہے۔ اپنی ضمیروں کو جگاؤ، اپنی ضمیروں کو جگاؤ، اللہ کے حکم کے تابع ہو جاؤ اور محمد عربی صلی اللہ تعالیٰ علیہ وسلم کی غلامی کا پٹا اپنی گردن میں ڈال دو۔ دیکھ لینا، میں وثوق کے ساتھ کہتا ہوں، انشاءاللہ ہماری دنیا بھی آباد بن جائے گی، ہماری آخرت بھی آباد بن جائے گی۔ لیکن تیٚلہِ، ییٚلہِ أسۍ یِمن چیٖزن پٮ۪ٹھ بھرپوٗر قٲیِم تہٕ قٲیِم روزو۔ لیکن میانہِ جوان، میانہِ بزرگ، وَلہٕ ژےٚ چھُے صُبحن بٲگۍ بُلاوان، ہتا عزیزا، وۄتھ نماز کران، لیکن ژٕ چھُکھ لیپہِ ترٛسہٕ دِوان۔ ژٕ چھُکھ دَپان، شاید نیرِ مےٚ یہِ آرام دۄہَے، لیکن میانہِ عزیز، ہتا ژےٚ چھُے نا خیالٕے۔ فرموو رسول پاک صلی اللہ تعالیٰ علیہ وسلم، فرموونَے، او غافل جوانو، ہتا یہِ زندگی چھے کینٛژن دۄہن ہٕنٛز، ژٕ چھُکھ مہمان یتھ دُنیاہس اندر۔ الدنیا متاع قلیل، یہِ دُنیا چھُے واریاہ کم سفر، ہتا یہِ دُنیا چھُے واریاہ کم۔ اگر ژےٚ سفرٕچ تیٲری چھے کرٕنۍ، نماز کو قائم کرو، نماز کٔرِو قٲیِم۔ حالانکہ یُس تہِ کانٛہہ، مطلب، کانٛہہ تہِ اجتماع آسہِ، کانٛہہ کانفرنس آسہِ، یِمن ہُنٛد لاسٹس بیک گراوُنٛڈ مُدعا مقصد چھُ یِہوٚے آسان، یُس سۄ تربیت رٔٹِو، یُس تربیت أسۍ کٔر رسول اکرم صلی اللہ علیہ وسلم۔ اور نبی پاک صلی اللہ علیہ وسلم دِژ گۄڈٕنِچ ریفرنس کتھ؟ اسلام کیو اراکینو منٛز کتھ؟ نماز۔ کتھ دِژٕکھ؟ نماز۔ یۄس نماز سانیو جوانو مٔشرٲومٕژ چھِ، یۄس نماز سانیو ماجو، سانیو کوریو، سانیو بیٚنیو مٔشرٲومٕژ چھِ۔ اَسہِ مٔشرٲو نماز، أسۍ مٔشرٲے پروردگار۔ حالانکہ رب العالمین چھُنہٕ مٔشراوان، یاد چھُ، البتہ قہرِ الہی چھُ نٲزِل مُسلمانن پٮ۪ٹھ، از طرفِ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ مگر میانہِ عزیزو، میانیو بزرگو، اگر کامیابی چاہتے ہو، اگر کامرانی چاہتے ہو، اگر اپنی دنیا کو آباد رکھنا چاہتے ہو، اگر اپنے عقبیٰ کو بھی آباد رکھنا چاہتے ہو، اللہ کی مانو اور اللہ کے نبی صلی اللہ تعالیٰ علیہ وسلم کی مانو۔ انہی چیزوں میں کامیابی۔ اللہ کی قسم، دنیا بھی بساؤ، کوئی گناہ نہیں ہے۔ مکان تہِ کٔرِو تیار، یہ بھی گناہ نہیں ہے۔ دکانیں بھی بناؤ، کوئی گناہ نہیں ہے۔ مال بھی کماؤ، کوئی گناہ نہیں ہے۔ لیکن ہر کُنہِ چیٖزس چھُ، اگر ژٕ مال کماوان چھُے، سُہ کماو ژٕ اسلام کٮ۪ن حدوٗدن تحت۔ ٹھیٖک چھا؟ تتھ منٛز کر ژٕ شٲمِل، اگر ژٕ حلال چھِ 10 رۄپیہِ زینان، مگر اگر ژٕ حرامُک 50 پونٛسہٕ اتھ منٛز تھوٚومُت، یہِ گژھِ سورُے ختم۔ یہِ گژھِ، چھِنہ وَنان عام پٲٹھۍ، ایک گندی مچھلی پورے تالاب کو گندا کر دیتی ہے۔ یہِ چھِ مثال اَنان۔ اگر میون عزیز، میون بزرگ دۄیہِ دۄہس پانس ڈاکھ چھُ کران، 10 رۄپیہِ چھُ زینان، أمِس کرِ تِمنٕے 10ن برکت رب العالمین۔ مگر اگر أمۍ حرامٕچ اکھ رۄپے اتھ رلٲو، یہِ چھُ گژھان سورُے أتھی۔ ہاں، یہِ چھُ گژھان سورُے أتھی۔ تو میانیو عزیزو، میانیو بزرگو، کیٛاہ فرمو پروردگار عالمینن؟ دوٚپُن، نہ چھُ یِمن کانٛہہ خوف، نہ چھُ یِمن کانٛہہ غم، نہ چھُ یِمن کانٛہہ ڈر۔ لیکن ان کنتم مؤمنین، یِمن چھُ تیٚلہِ کیٛاہ بنُن؟ ہاں، یِمن چھُ تیٚلہِ مومن کامل بنُن۔ مےٚ دوٚپ ٹاٹھہِ نبی صلی اللہ تعالیٰ علیہ وسلم، مومن ونوا تٔمۍ سٕے یُس نماز گزار آسہِ، مومن ونوا تٔمۍ سٕے یُس زکوٰۃ تہٕ حج آسہِ ادا کران۔ دوٚپُن، آ، مومن ونو نہٕ تٔمِس کینٛہہ یُس نماز آسہِ ادا کران، لیکن پٔتۍ کِنۍ آسہِ زایہِ ژھٕنان کٔرِتھ، زکوٰۃ آسہِ ادا کران، ییٚمہِ اَتھٕ آسہِ دِوان، لیکن محلس آسن بولنومُت، مےٚ کوٚر ییٚمہِ آیہِ۔ یِم چیٖز چھِنہٕ بکار یِمن وٲلۍ بالکل تہِ کِہیٖنۍ۔ تِکیٛازِ سۄے تربیت رٔٹِو، یۄس تربیت دِژ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، یۄس تربیت عطا کٔر نبی پاک صلی اللہ تعالیٰ علیہ وسلم فاطمہ الزہرا رضی اللہ تعالیٰ۔ بس ایک اشارہ دوں گا میں، انشاءاللہ بہٕ کرٕ اختتام۔ نبی پاک صلی اللہ علیہ وسلم کۄس تعلیٖم ٲس دِژمٕژ، کۄس تربیت ٲس دِژمٕژ پننِس اہل و عیالس؟ حالانکہ اہل و عیال کیٛاہ اوس؟ اکھ اوس حضرت امام حسن رضی اللہ، امام حسین رضی اللہ، فاطمہ الزہرا، علی المرتضیٰ، یہِ اوس یِہُنٛد آل، آل کرام۔ ییٚمیُک تذکر قرآن مجیدس اندر کران چھُ ذاتِ پاک حضرت اللہ جل شانہ۔ سُے رسول برحق صلی اللہ تعالیٰ علیہ وسلم فاطمہ الزہرا رضی اللہ تعالیٰ عنہس فرمان، اے فاطمہ الزہرا رضی اللہ تعالیٰ عنہا، صبح ٹائم یُتھُے اذان ٲس گژھان، فاطمہ، وۄتھ ژٕ لگس نماز کر ادا۔ کیٛاہ کر؟ ؤنۍ تو سانٮ۪ن منٛز کُس مولا چھُ صُبحن بیدار گژھان تہٕ بختہٕ بوٚڑ یُس نیٚچوۍ سٕنٛدِس دروازس تل آسہِ گژھان، ہتا گوٚبرا وۄتھ بانٛگ برٛونٛہہ نٮ۪ماز۔ چھا گژھان؟ وہ ہمت ہی نہیں ہے۔ کیٛازِ؟ أمۍ چھُ سُہ ہمت، سُہ جذبہٕ چھُ أمۍ پانے راورومُت۔ راورومُت کِتھ کٲٹھۍ چھُ؟ أمۍ چھُ لۄکٹہِ أمِس غلط تربیت کٔرمٕژ۔ وۄنۍ اگر أمِس زیادٕ مجبوٗر کرِ، حالات گژھن ییٚتہِ خراب، یہِ چھُ وقتاً أمِس تھپھ تہِ واپس دِوان۔ وجہ کیٛاہ چھُ؟ أمِس چھِ غلط تربیت لٔجمٕژ۔ اگر أمِس سۭتۍ تربیت کٔرمٕژ آسہِ، یۄس تربیت، ییٚمہِ تربیتُک پیغام أسۍ دِژو رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، دوٚپُس، فاطمہ، وۄتھ نماز کر، ہاں، نماز کر قائم۔ اگر نہٕ نماز ادا کرکھ، یِنہٕ پگاہ یتھ چیٖزس ژٕ اُمیدوار روزکھ کہِ میون بابہٕ چھُ دۄن جہانن ہُنٛد بادشاہ، یِنہٕ ژٕ یتھ خیالس سۭتۍ روزکھ، میون بابہٕ چھُ دۄن جہانن ہُنٛد سردار، کہِ مےٚ کرِ پگاہ پنُن بابہٕ شفاعت۔ اتھ چیٖزس روزِ نہٕ اُمیدوار کینٛہہ۔ اگر نہٕ نماز ادا کرِ، نماز کر ادا، شفاعتس روزِ تیٚلہِ اُمیدوار رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ مگر میٲنِس جوانس، میٲنِس بُزرگس، میانہِ ماجہِ، میانہِ بیٚنہِ، یِمن چھُنہٕ یہِ خیال، یِمن چھُنہٕ ٹی وی یَلہٕ ترٛاوُن، یِمن چھُنہٕ سیٖریَل یَلہٕ ترٛاوُن۔ ہاے خۄداے، اگر یِم سُہ سیٖریَل رَٹہٕ ہن، سُہ آیڈیل رَٹہٕ ہن، جناب محمد عربی صلی اللہ تعالیٰ، سُہ سیٖریَل رَٹہٕ ہن، یُس دیُتمُت اوس رسول اکرم صلی اللہ علیہ وسلم فاطمہ الزہرا رضی اللہ تعالیٰ عنہس۔ أمِس فاطمہ الزہرا رضی اللہ تعالیٰ عنہس متعلق فرمان علماء کرام، یُتھُے روزِ محشر گژھِ برپا۔ کیٛاہ گژھِ؟ شاباش، کیٛاہ گژھِ؟ روزِ محشر گژھِ برپا۔ فرمان سٲری یُتھُے پُل صراط پار کرن، اچانک یی آواز رب العالمین سٕنٛدِ طرفہٕ، او پُل صراط کے پار کرنے والوں، اپنی گردنوں کو جھکاؤ۔ پننہِ گردنہٕ، شاباش، پننہِ گردنہٕ جھکٲیِو سٲری۔ فرمان سٲری یُتھُے اعلان بوزِ، اگر کانٛہہ واپس ہیٚتہِ سوال کرِ، اے رب العالمین، پُل صراط کوٚر واریاہو پار، نبی بھی اس سے گزر گئے، رسول بھی اس سے گزر گئے، انبیاء بھی اس سے گزر گئے، اولیاء بھی اس سے گزر گئے، اوتاد بھی اس سے گزر گئے، عام و خاص و سارے کے سارے، سارے کے ساروں نے پل صراط پار کر دیا ہے۔ اے رب العالمین، یہِ کیٛاہ گٔے اچانک خوابا کہِ پننہِ گرٕ تن جُگیو؟ رب العالمین فرمائے، اعلان کوٚرُم ییٚمہِ موٗجوٗب، پل صراط چھُ پار کرُن فاطمۃ الزہرا رضی اللہ تعالیٰ۔ ہدا سا زاہدہ فاطمہ، عابدہ فاطمہ، سۄ طاہرہ فاطمہ، یۄس جنتی خاتوٗنن ہٕنٛز سردار چھِ۔ وَن میانہِ جوان، اگر ژٕ سۄے تربیت کران پننِس اہل و عیالس، وَن میانہِ بزرگ، اگر ژٕ سۄے تربیت کران پننِس اہل و عیالس، تِم روزن پگاہ بُتھ دیُن لایق فاطمۃ الزہرا رضی اللہ تعالیٰ۔ بس وجہ چھُ یِہوٚے، اَوَے چھِ تُہۍ کران وۄنۍ خدمت نبوت صلی اللہ تعالیٰ وسلم، تۄہہِ پیغام دِوان، دعوت دِوان کہ جڑ جاؤ، جڑ جاؤ اس سے۔ یِم چھِ تۄہہِ سۄ وَتھ ہاوان، یۄس وَتھ اَسہِ دِژ رسول اکرم صلی اللہ تعالیٰ، سۄ وَتھ ہاوان، ییٚمہِ وَتہِ ہٕنٛز تعلیٖم اَسہِ دِژ بزرگانِ دیٖنو، اولیاء کرامو۔ تہٕ انشاءاللہ یِہوٚے دعا کرو رب العالمینس کُن، وقت چھُنہٕ زیادٕ اجازت دِوان کینٛہہ، تہٕ حضرتن تہِ چھُ دوٗر واتُن بیٚیہِ، غالباً اگر یِم کالے درٛاے تہٕ ٹھیٖک، اگر نہٕ یِم